ألم نجعل له عینین۔ اے انسان، مےٚ دِژے نا أچھ، ولسانا، مےٚ بنووُے نا زبان، وشفتین، مےٚ دِژ نا وُٹھ، وہدیناہ النجدین، مےٚ ہایہِ نا دۄنوَے وَتہٕ، جہنمٕچ وَتھ تہِ، جنتٕچ وَتھ تہِ تھٲو مے ہٲیِتھ۔ أچھ دِژ مے، کَن دِتۍ مے وٕچھنہٕ خٲطرٕ۔ ییٚلہِ اِنسانَس حق تہٕ ناحق تَگہِ پرٛزناوُن، تیٚلہِ چھُ یہِ کَلہٕ اَنان بدلہٕ مَزٕ۔ اللہ تبارک و تعالیٰ ہن کم کم نعمژٕ کَرِ أمِس اِنسانَس عطا۔ سۄ گٔے بٔڑ بارٕ نعمت، یِمو نعمژو پَتہٕ کیٛاہ چھِ بَنان اُمتی حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ پروردگار کرن بیان، "واذکروا نعمت اللہ اذ کنتم اعداء فالف بین قلوبکم فاصبحتم بنعمتہ اخوانا۔" پٲیِو پننِس پروردگار سٕنٛز نعمت یاد، ییٚلہِ ہا تُہۍ أکِس اکھ سٕنٛدۍ دُشمن ٲسوٕ، پتہٕ ترٛٲوٕن تُہنٛدٮ۪ن دِلن اندر الفت تہٕ محبت، فاصبحتم بنعمتہ اخوانا، ییٚمہِ کہِ فضل و کرمہٕ سۭتۍ پانہٕ ؤنۍ بٲے بٲے بنیوٕ، دوست دوست بنیوٕ۔ یہِ نعمت کٔر پروردگارن عطا۔ أسۍ بنن اُمتی حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ اتھ نعمتس قدر کرٕنۍ، ییٚلہِ أسۍ تِہنٛدۍ کلام مانو، رسول اکرم صلی اللہ تعالیٰ علیہ وسلم فرمان مانو، تیٚلہِ کٔر أسۍ قدر اتھ نعمتس رب العالمین سٕنٛدِس۔ فرماوان رب العالمین در سورہ ابراہیم، "الم تر الی الذین بدلوا نعمت اللہ کفرا۔" یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، کیٛاہ حض تۄہہِ وٕچھوٕ نا تِم لوٗکھ یِمو رب العالمین سٕنٛدِس نعمتس یورٕ کفرانِ نعمت کوٚر اور پنُن قوم واتنووُکھ جہنم کِس گڑس تام؟ سُہ گوٚو ابو جہل، ییٚمۍ پنُن قوم پتھ روٚٹ، ییٚمۍ نہٕ تِمن دیُت محمد عربی صلی اللہ تعالیٰ علیہ وسلم فرمان بوزنَے، پنُن قوم روٚٹُن پتھ اور واتنووُن پننہِ جہنم کِس بٔٹھِس تام، جہنمس تام واتنووُن پنُن قوم۔ اتھ نعمتس گژھِ رب العالمین سٕنٛدِس نعمتس قدر کرُن انسان۔ کۭژاہ نعمتہٕ چھُ پروردگارن سوزمُت۔ بہٕ کرٕ عرض، پٔتمہِ پھِرِ چھُ مےٚ اکہِ لٹہِ کوٚرمُت یہِ بایہِ تۄہہِ برونٛٹھ کنہِ شاگردانہ الفاظن اندر بیان رب العالمین سٕنٛز نعمژ۔ وٕنکٮ۪ن چھُ ہر کٲنٛسہِ، مےٚ کیٛازِ کوٚر یہِ ذِکِر تۄہہِ برونٛٹھ کنہِ کہِ اللہ تبارک و تعالیٰ چھُ أچھ دِژمٕژ، کَن دِتمٕتۍ، دِل و دٮ۪ماغ دیُتمُت، علم چھُ حٲصِل کران یِمو ترٛیٚیو چیٖزو سۭتۍ اِنسان۔ اللہ تبارک و تعالیٰ ہن چھُ سُہ اکھ نعمت سوٗزمُت، سُہ گوٚو سانہِ خٲطرٕ یہِ آب، یُس حض أسۍ آب چٮ۪وان چھُ۔ اگر اللہ تبارک و تعالیٰ یہِ غٲب کرِ، پٮ۪ٹھَے کَرِ غٲب، یِتھ کٔنۍ زَن تُہۍ وٕچھِو برٛنٛگی، یۄس نالہٕ چھُ وَسان، سُہ ژھُن پروردگارن أکِس جایہِ تَل۔ بۄنہٕ کۭتیٛاہ جانوار گٔے ہلاک، یِم تَتھ منٛز روزان ٲسۍ، یہِ حض کیٚمۍ ٲسۍ، گُرَن ٲسۍ، کۭتیٛاہ گٔے ہلاک۔ اگر اَتھ بے قدری کَرو اَتھ نعمتَس، رۄبہٕ سٕنٛدِس، یہِ چھےٚ نعمت کِنہٕ یہِ چھیی نہٕ آب نعمت؟ رب العالمین بیان فرماوان، "ولو یؤاخذ اللہ الناس بظلمہم ما ترک علیہا من دابۃ۔" ہرگاہ بہٕ لوٗکھ رٹکھ یِہنٛدِ ظُلم معصیت کہِ سبب، یِہنٛزو نافرمٲنیو سبب، ہیٚکہِ نہٕ کانٛہہ تہِ زُو تھاوَن وول چیٖز کائناتس اندر زندگی لٔبِتھ۔ اگر اللہ تبارک و تعالیٰ یِہوٚے آب کرِ ہیرے غٲب، ؤنِو کُس شخص روزِ زِندٕ؟ کُس جانور روزِ زِندٕ؟ أتھۍ آبس کٔر مُسلمانو بے قدری، أتھۍ آبس کٔر مُسلمانو بے قدری، یہِ آب لوٚگ کم کم گژھنہِ۔ یُس آب أسۍ چٮ۪وان ٲسۍ، یُس آب أسۍ پانس ٲسۍ چٮ۪وان، ییٚمہِ سۭتۍ پنُن پان ٲسۍ صاف کران، مگر اتھ نعمتس قدر کٔر نہٕ اَسہِ۔ یہِ کوٚر اَسہِ پانہٕ گنٛدٕ اور آے گنٛدٕ آب چھُنہٕ اَسہِ چٮ۪نہٕ خٲطرٕ وۄنۍ تیار۔ یہِ کٔمۍ کوٚر؟ یہِ کوٚرا لُکو؟ یہِ کوٚرا نیٚبرِمٮ۪و؟ یہِ کوٚر اَسہِ پننیو اَتھو۔ اِنسانَس چھُنہ دٮ۪ماغ، اِنسانَس چھَنہ أچھ۔ ییٚلہِ گَرِ کانٛہہ چیٖز خراب چھُ گژھان، سُہ چھُ آسان أتھۍ کۄلہِ منٛز۔ ییٚلہِ کانٛہہ گَرِ ژھۄٹھ چھُ وَٹان، پَنُن ماحول چھُ صاف تھاوان اِنسان، دَپان گَرٕ گژھٮ۪م صاف روزُن، برٛانٛدَس پٮ۪ٹھ چھُنہٕ بوٗٹھ تہِ کھالُن کینٛہہ، یۄس کینٛژھا لَژھ نیرِ گَرِ منٛز، سُہ چھُ آسان ییٚتہِ آبَس منٛز۔ ییٚلہِ زَن یہِ آب پاک اوس، یِم اَتھ آبَس اندر جانور، یِم آبَس اندر کینٛہہ چھُ پروردگارن پٲدٕ کوٚر، یُس نہٕ آبہٕ نٮ۪بر زِندٕ ہیٚکہِ روٗزِتھ، سُہ تہِ اوس حلال سانہِ خٲطرٕ، مگر سۄ ذُریاتٕے کٔر پروردگارن غٲب۔ یِم گاڈٕ ٲسۍ، گُرن ٲسۍ اَتھ منٛز، تِم چھِنہٕ وۄنۍ تِتھ کٔنۍ، یِتھ کٔنۍ برٛونٛٹھِم وَنان چھِ، ہے، کَمہِ طریٖقہٕ آسہٕ آسان، کِتھ کٔنۍ آسہٕ یِمن لۄکچن لۄکچن کۄلن اندر تہِ گاڈٕ آسان۔ مگر یہِ کیٛازِ گوٚو غٲب؟ یہِ نعمت کیٛازِ نی رب العالمین؟ ییٚلہِ بے قدری کٔر اَتھ چیٖزس۔ تُہۍ وٕچھِو ییٚتٮ۪تھ وَتھ، یَپٲرۍ کوچہِ آسہِ، یَپٲرۍ وَتھ آسہِ، یَپٲرۍ پَکان آسہِ اِنسان، اَپٲرۍ آسن تِم ڈایپر۔ اپٲری آسہِ پِشاب۔ فرماوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، اتقوا اللعینین، دۄیو لعنتو نِش بٔچِو۔ اکھ لعنت گٔے سۄ تٔمِس شخصس یُس وتہِ منٛز پِشاب کرِ۔ وۄنۍ چھُنہٕ اکھ بوٚڑ مۄہنیو، یعنی بوٚڑ مۄہنیو کانٛہہ پِشاب کران وتہِ منٛز کینٛہہ، سُہ کڑان لیٹریٖن منٛز۔ مگر ییٚمہِ ساتہٕ بچس چھِ ڈایپر لاگان، پتہٕ چھِ ڈایپرن ٹھیلہٕ سمان کران اندر، پتہٕ چھِ تراوان کُنہِ وتہِ اندر۔ کھاہ ووٚتھ، کھووُر وتہِ وٕچھُن کُنہِ جایہِ صاف جاے، بس دیُتُن أتھۍ منٛز دٲرِتھ۔ یہِ کتٮ۪تھ چھُ؟ وتہِ پٮ۪ٹھ یپٲرۍ پکان چھُ انسان، یہِ پِشاب چھُ آسان پتہٕ تٔتھۍ، یِم ڈایپر چھِ آسان تٔتھۍ منٛز۔ اتقوا اللعینین، اگر پانہٕ چھِ تتٮ۪تھ پِشاب کران، مگر بچہٕ سُنٛد پِشاب چھا توٚتتھ واتان کِنہٕ نہٕ؟ بیٛاکھ لعنت تٔمِس شخصس یُس سایہِ دار کُلِس تل پِشاب کرِ۔ ییٚتٮ۪تھ سایہِ آسن لوٗکھ کران، ؤنِو کتٮ۪تھ چھُ وٕنکٮ۪ن سُہ درٛگڑٕ صاف، ییٚتٮ۪تھ انسان بِہِتھ ہیٚکہِ، سایہِ ہیٚکہِ کٔرِتھ؟ ییٚتٮ۪تھ تِژھ جاے چھِ، کُنہِ جایہِ مۄکٕج وتہِ پٮ۪ٹھ، کوچس اندر، تتھ منٛز آسہِ گندگی، تتھ منٛز آسن ڈایپر، تتھ منٛز آسہِ گریُک ژھۄٹھ، اور یِہوٚے آسہِ کۄلن اندر تہِ پکان۔ یِمے ڈایپر چھِ سٲنِس نلکس یِوان أتی تھوٚپ، کٔج ڈار پٮ۪ٹھ کنہِ سُے آب چھِ أسۍ آسان چٮ۪وان۔ کیٛازِ اَسہِ ما چھُ ٹینکی ہُنٛد آب؟ اَسہِ ما چھُ فِلٹر گژھان آب؟ أسۍ چٮ۪مو صاف آب، اَسہِ تہِ چھُ سُے آب یُس سانٮ۪ن کۄلَن اندر آسان، سُے چھُ پَکان پایپہِ ہِنٛدِ ذٔریعہٕ۔ اور سُے چھُ واتان سٲنِس دِلَس اندر، سُے چھُ واتان سٲنِس شِکمَس اندر۔ پَتہٕ چھِ أسۍ بَڑِ دُعا کَران، ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ تُہۍ وٕچھِو گَرٕ وٲلۍ، یِم گَرٕ وٲلۍ وٕنکٮ۪ن یِمَن کۄلَن پٮ۪ٹھ بَسان چھِ، یِمو چھا پنٛنٮ۪ن گُہہِ گانَن تہِ یُکنُے لٲجمٕژ پایِپ کِنہٕ نہٕ؟ کانٛہہ تہِ وٕچھُن گرٕ وول، ییٚمِس گان چھُ کۄلہِ پٮ۪ٹھ، تَتھ آسہِ ضروٗری پایِپ کۄلہِ کُن۔ ییٚلہِ اَتھ نعمتس قدر کٔر، رب العالمین چھُ نعمت نِنہٕ۔ تُہۍ وٕچھِو اللہ تبارک و تعالیٰ ہن ہوو تَتھ علاقس، ییٚلہِ آب نیُن تَلہٕ یِم کھوٗلِتھ، ییٚلہِ زٔمیٖن گوٚو ؤسِتھ، آب گوٚو تَل اور ذُریت گٔے ہلاک، یُس تَتھ منٛز بسان اوس۔ رب العالمین کِتھ کٔنۍ چھُ سمجھاوان أسۍ؟ کِتھ کٔنۍ چھُ سمجھاوان در سورہ بقرہ؟ ییٚمہِ ساتہٕ موسیٰ کلیم اللہس یہِ پنُن قوم بنی اسرائیل لوٗکھ، یِم لٔگۍ وننہِ أمِس، یا موسیٰ، لن نصبر علی طعام واحد، أسۍ نہ حظ کرہوے أکسٕے کھٮ۪ن چٮ۪نس پٮ۪ٹھ صبر۔ کیٛازِ یِم ٲسۍ بنی اسرائیل، یِمن پٮ۪ٹھ تٔمۍ ظٲلِم بادشاہن سٮ۪ٹھاہ ظُلُم اوس کوٚرمُت۔ کوتاہ ظُلُم مےٚ چھُ بیان کوٚرمُت کہِ تِم اوس لٔڑکن اوس ماران، کورٮ۪ن اوس زِندَے تھاوان۔ ییٚتٮ۪تھ تہِ شُر زیٚیہِ، تَتہِ اوس نِوان مٲرِتھ لٔڑکَس، مگر کورِ اوس تھاوان زِندَے۔ یہِ نمرود، یہِ فرعون اور یِمن یہِ صحیح سختی۔ پتہٕ ییٚلہِ پروردگارن نجات دِتُکھ اور اَمہِ پتہٕ چھُ پروردگار یِمن سوزان آسمان رِزق۔ یِمن پیوٚو نہٕ رایس کُکر تہٕ ہیٖٹر لاگٕنۍ تتھ قومس کینٛہہ، تِمن اوس آسمان وسان من سلوا۔ سُہ کتھ شکلہِ اندر اوس وسان، کیُتھ اوس وسان؟ دپان پھیٖرِن شکلہِ اندر اوس آسان تِمن سُہ رِزق۔ مگر کیٛاہ اوس آسان رِزق؟ سُہ اوس پروردگار سوزان تِمن تورے رٔنِتھٕے۔ تِمن اوس نہٕ پیوان رایس کُکر لاگُن، توٚمُل ترٛاوُن تتھ، تِمن اوس نہٕ پیوان رنُن کینٛہہ، تِمن اوس ہیرے وسان رِزق۔ پتہٕ ییٚلہِ یِمو کھیوٚو، کینٛہہ کال گٔژھِتھ چھِ دَپان موسیٰ کلیم اللہس، "لن نصبر علی طعام واحد"، أسۍ نہ حظ کرہوے أکسٕے کھٮ۪ن چٮ۪نس پٮ۪ٹھ صبر، أسۍ کھٮ۪مو نہٕ اکوے چیٖز کینٛہہ، اے موسیٰ کلیم اللہ، فادع لنا ربک، پننِس رب العالمینس کر دعا، یخرج لنا مما تنبت الارض من بقلها، أسۍ کھٮ۪مو تِمے چیٖز یِم زٔمیٖن اندر نیرنی۔ أسۍ کرو زمیٖندٲری، من بقلها وقثائها وفومها وعدسها وبصلها۔ أسۍ حظ کھٮ۪مو یہِ ہاکھ، أسۍ کھٮ۪مو یہِ گنٛڈٕ، أسۍ کھٮ۪مو یہِ مۄسُر، أسۍ کھٮ۪مو نہٕ من سلوا۔ یہِ ہیرٕ اوس وسان، تہِ نہ حظ کھٮ۪مو، أسۍ کھٮ۪مو تی زٔمیٖن منٛز نیرِ۔ ہاکھ کھٮ۪مو ہاکھ، گنٛڈٕ کھٮ۪مو، مۄسُر کھٮ۪مو، دال کھٮ۪مو أسۍ۔ أسۍ حظ کھٮ۪مو یہِ من سلوا کینٛہہ۔ پروردگار کیٛاہ فرماوان؟ اتستبدلون الذی هو ادنی بالذی هو خیر۔ اے لوٗکو، کیٛاہ تُہۍ چھِوا بہتریٖن چیٖز ترٛٲوِتھ ادنا چیٖز ژھانڈان؟ بہتریٖن چیٖزس چھِوا چھُٹی کران، ادنا چیٖز چھِو ژھانڈان؟ سٲنۍ حالت، أسۍ چھِ اتھ، یُس آب وسان اوس کۄلہِ، ہیرٕ ناگو اندرو بالو پٮ۪ٹھ اوس وسان صاف آب، اسہِ گوٚو نہٕ یہِ برداشت چیوٚن۔ أسۍ چٮ۪مو بازرٕچ سۄ بوتل یۄس زٕ رٮ۪تھ ترٛےٚ رٮ۪تھ آسن بوتلہِ منٛز آب۔ أسۍ تہِ چھِنہٕ یہِ چٮ۪نہٕ خٲطرٕ، صاف تھاونہٕ خٲطرٕ تیار کینٛہہ، أسۍ چٮ۪مو أسۍ بازرُک آب۔ یُس بوتلہِ منٛز 4 رٮ۪تھ، 5 رٮ۪تھ روٗز بوتلہِ اندر، سۄے گژھِ سٲنِس ہیٚرِ وٲلِس وَسُن ڈَکہٕ راہی کرن گرٕ۔ سانٮ۪ن خاندرن پٮ۪ٹھ خوشی اندر گژھِ آسُن سُے بازرُک آب، سُہ نالہِ ہُنٛد ٲسِن فِلٹر کٔرِتھ یا پننہِ، مگر پننہِ ناگُک آب چٮ۪وُن نہٕ، سُہ کرون أسۍ گنٛدٕ۔ یِمو ژھوڑ یی، دوٚپُکھ، فرمووُکھ پروردگارن، "أتستبدلون الذي هو أدنى بالذي هو خير؟" کیٛاہ تُہۍ چھِوا ادنا چیٖز، یعنی بہتریٖن چیٖز ترٛٲوِتھ ادنا چیٖز ژھانڈان؟ اهبطوا مصرا، ؤتھِو ؤسِو شہرس اندر، ؤتھِو ؤسِو شہرس اندر، فإن لكم ما سألتم، یہِ تُہۍ ژھانڈان چھِو تہِ میلہِ تۄہہِ، ییٚمیُک تُہۍ سوال چھِو تہِ کران سُہ میلہِ تۄہہِ۔ وضربت عليهم الذلة والمسكنة، تۄہہِ میلہِ وۄنۍ ذلت، تۄہہِ میلہِ وۄنۍ مسکینی، وباءوا بغضب من الله، اور تۄہہِ واتہِ پروردگار سٕنٛدِ طرفہٕ وۄنۍ غضب۔ یہِ چھُ رب العالمین سٕنٛدِ طرفہٕ واتہِ تۄہہِ غضب، گژھِ وۄنۍ پروردگار غضبناک۔ ییٚلہِ تۄہہِ رب العالمین سٕنٛدِس نعمتس یورٕ بے قدری کٔروٕ، کفرانِ نعمت کٔروٕ، من سلویٰ اوسوٕ وسان، تۄہہِ ژھوٚڑوٕ دُنیہٕکۍ چیٖز، یہِ زٔمیٖن منٛز کھسہِ تہٕ یہِ کھٮ۪مو أسۍ۔ ییٚلہِ اَسہِ یِتھَے کٔنۍ اَتھ آبَس بے قدری کٔر، اَسہِ تہِ چھُ پروردگار لاگان یِمَن ہسپتال وانَن۔ أسۍ کیٛازِ وٕنکٮ۪ن دَواہَس پٮ۪ٹھٕے یوت؟ ییٚلہِ أسۍ رب العالمین سٕنٛدِس نعمتَس بے قدری کٔر، پروردگارَن ژھُن اَسہِ عذاب پھِرِتھ۔ نَتہٕ چھُ سارنٕے اِنسانَن پَتہ، أسۍ پانَس چٮ۪وان آب، مگر کانٛہہ گَرٕ وول چھُنہٕ سونٛچان، یہِ پاک چیٖز اوس، أسۍ پانَس چٮ۪وان ٲسۍ۔ أسۍ کیٛازِ کَرو یہِ گنٛدٕ آب؟ أسۍ کیٛازِ بَناوو لیٹریٖن أتھۍ پٮ۪ٹھ؟ أسۍ کیٛازِ ژھٕنو گُہہِ گانُک یہِ نَلکہٕ أتھۍ کۄلہِ منٛزٕے؟ یہِ سانہِ خٲطرٕ چھُ آب اوس، أسۍ کُس پیور آب چھِ چٮ۪وان؟ اَسہِ کَم ناگ چھِ اَلہٕ چھِ ژَلان؟ مگر کٲنٛسہِ چھُنہٕ دٮ۪ماغ۔ اَتھ چھُ پروردگارَن ووٚنمُت، "كالأنعام بل هم أضل۔" یِم چھِ چاروٲے، بلکہِ چاروٲے سٕنٛدِ کھۄتہٕ تہِ بدتر۔ چاروٲے وَسہِ کۄلہِ منٛز پِشاب کرنہِ، چاروٲے ژھٕنہِ کۄلہِ پِشاب، چاروٲے کرِ آبَس موٚکُر۔ مگر یہِ چھُ اِنسانَس، اللہ تبارک و تعالیٰ ہَن أمِس اِنسانَس أچھ تہِ دِژمَژ، کَن تہِ دِتمٕتۍ، دِل و دٮ۪ماغ دیُتمُت سونٛچنَس تہٕ سَمجھنہٕ خٲطرٕ، مگر أمِس اِنسانَس چھُنہٕ تَمہِ پَتہٕ تہِ غور و تدبر مادٕ بیدار۔ أمِس چھُنہٕ مادَے بیدار، بہٕ کیٛاہ چھُس یہِ کران۔ بہرحال، ییٚلہِ أسۍ اللہ تبارک و تعالیٰ سٕنٛدٮ۪ن نعمژن قدر کرو، تیٚلہِ سوزِ پروردگار تہِ زیادٕ زیادٕ۔ اگر أسۍ بے قدری کرو رب العالمین سٕنٛز نعمتس، تیٚلہِ بوٗزِو، تیٚلہِ چھُ اَسہِ رب العالمین سُنٛد غضب، تیٚلہِ چھُ اَسہِ پتہٕ تَتھ انتظارس روزُن۔ تیٚلہِ کرِ پروردگار تَتھ قومس غضب، یُس قوم بے قدری کرِ رب العالمین سٕنٛدٮ۪ن نعمژن۔ لہذا یوٚتام مُسلمان قدر کرِ رب سٕنٛدٮ۪ن نعمژن، اگر کانٛہہ شخص پننِس صحتس بے قدری کرِ، مثال، کانٛہہ چھُ چٮ۪وان سگریٹ، تموک، یہِ کیٛاہ چھُ کران؟ یہِ چھُ پننہِ خٲطرٕ پانے قبر کھنان۔ صحت خٲطرٕ چھُنہ سگریٹ مُضِر، تموک چھُنہ صحت خٲطرٕ مُضِر، مگر انسان چھُ پننِسٕے صحتس بے قدری کران، پتہٕ چھُس پروردگار عذاب ترٛاوان۔ بہرحال، مُسلمان گژھِ یہِ سونٛچُن، بہٕ کیٛاہ چھُس کران، بہٕ کیٛاہ چھُس چٮ۪وان، مےٚ پزِ نہٕ یہِ پروردگار سٕنٛز نعمتس بے قدری کرٕنۍ کینٛہہ۔ اَتھ گژھِ قدر کرٕنۍ۔ پروردگار فرماوان، ییٚلہِ تُہۍ قدر کٔرِو، بہٕ کرہو تۄہہِ زیادٕ زیادٕ عطا۔ ییٚلہِ شُکر گُزار بٔنِو، بہٕ کرہو زیادٕ زیادٕ عطا۔ نتہٕ اگر ناشُکری کٔرِو، تیٚلہِ روٗزِو عذابس انتظارس۔ بہرحال، اللہ تعالیٰ دِیِن حق ونُک توفیق، حقس پٮ۪ٹھ عمل کرنُک توفیق۔ اے سانہِ پروردگار، اَسہِ کر اصلُک ہدایت۔ اے سانہِ پروردگار، اَسہِ کر اصلُک ہدایت۔ اے سانہِ پروردگار، اَسہِ کر اصلُک ہدایت۔ اے سانہِ پروردگار، اَسہِ کر چشمن گاش عطا۔ اے سانہِ پروردگار، اَسہِ کر یِمن چشمن گاش عطا۔ اَسہِ تگہِ ہن چانہِ نعمژٕ پرٛزناونہِ۔ اے سانہِ پروردگار، اَسہِ کر چشمن گاش عطا۔ اَسہِ تگہِ ہن چانہِ نعمژٕ پرٛزناونہِ۔ اے سانہِ پروردگار، پننہِ غضبہٕ نِش نجات۔ اے سانہِ پروردگار، تمام مُسلمانن کر اصلُک ہدایت، تمام مُسلمانن کر رٲچھ تہٕ راوَٹھ۔ اے سانہِ پروردگار، کورِ مالٮ۪ن کر پردٕ پوشی، گوٚبرِ مالٮ۪ن کر پردٕ پوشی، نوجوانن کر اصلُک ہدایت، بزرگن کر پنٕنۍ دستگیری۔ اے سانہِ پروردگار، یِم وٕنیُک تام ییٚمہِ دُنیا درٛاے، تِم کرُکھ مغفور مرحوم۔ اگر کانٛہہ سختی چھکھ، سۄ کرُکھ دوٗر۔ تمام بیمارن سوز شفا، یِم گرن اندر بیمار، تِمو سوز شفا، یِم ہسپتال اندر بیمار، تِمو سوز شفا۔ أذهب البأس رب الناس واشف أنت الشافي لا شفاء إلا شفاؤك شفاء لا يغادر سقما۔ اللهم اغفر لنا قبل الموت وارحمنا عند الموت ولا تعذبنا بعد الموت ولا تحاسبنا يوم القيامة إنك على كل شيء قدير۔ اللهم حاسبنا حسابا يسيرا۔ اللهم حاسبنا حسابا يسيرا۔ اللهم حاسبنا حسابا يسيرا۔ آمين يا رب العالمين.